بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان عابد گوہر حاضرِ خدمت۔ از کل چھِ أسۍ مضموٗن پران، مضموٗنِ خالق الکلام۔ ییٚمہِ برٛونٛہہ پوٚر اَسہِ ییٚمہِ مضموٗنٕچ حمدٕ شیٖر تہٕ تَمہِ پتہٕ پٔر مدح شیٖر، تہٕ از واتو أسۍ ییٚمہِ مضموٗنہٕ کِس دردس پٮ۪ٹھ۔ تۄہہِ سارنٕے چھم گُزٲرِش یہِ زِ یہِ چینل کٔرۍزیو لایک، سبسکرایب تہٕ بیٚیہِ کٔرۍزیو کومنٹ، تِکیازِ سبسکرایب کرنہٕ سۭتۍ چھُ یتھ چینلہِ آے ہُران۔ یہِ چینل چھُ یوٗٹیوٗبس پٮ۪ٹھ موجوٗد روزان۔ لایک کرنہٕ سۭتۍ چھِ یہِ تران فِکرِ زِ تُہۍ کوتاہ محبت چھِو کران، تہٕ کومنٹ کرنہٕ سۭتۍ یا پنٕنۍ راے لیکھنہٕ سۭتۍ چھُ یہِ تران فِکرِ زِ تُہۍ کوتاہ وژھِ وٲنجہِ تہٕ سنجیدگی سان چھِو یتھ چینلہِ بوزان۔ بہرحال، ؤلِو کرو پیش مضموٗنِ خالق الکلامُک یہِ بیٛاکھ قٕسط۔ خلقو، تس زبانہِ قۄدرتس کربلا کیٛاہ وَنہِ؟ لٮ۪لہٕ اوس کران لٮ۪لہٕ بانہٕ، فصیح زبان نام برنام۔ ودان تُہُنٛد مرُن افسانہٕ زون شیترو کٲنٛسہِ بوزو نا کتھ پوترو۔ وَن تم ژےٚ کٔمۍ دیُت یہِ اَتھ زیوِ کان؟ کتھ کُلہِ میٛانہِ؟ اوسم امے زِوِ قرآن پران، خالقس سۭتۍ کران کلام۔ ژےٚ زٮ۪وُنُے عرشس خالی شہپرو۔ گٔے کتھن خۄش خالقِ اکبرو۔ از تٔرۍ اَے کان پٔر، ہل وۄنۍ قرآن پر چھے سلوک۔ وَإِذْ باز پر شور ہے کان ممبر وان مس الو۔ ژٕ چھۄکھ لد زٮ۪وٕ موٚژر، خالقس سۭتۍ کتھٕ کر مقبولو۔ گژھن یِم چٲنۍ کتھٕ کان۔ مےٚ گٔیم تھر کمان، وولو میانہِ جگر پارو۔ مٔرِتھ رٔچھتھ میانہِ جگرو، پھرِ تل خانہٕ مٲلۍ۔ خانہٕ مالہِ میانہِ پوٚترو، یی دۄہ چھا کران مٲلۍ۔ کس با میون ہیوٗ گُزریو، کٔمۍ وُچھ یہِ گوٚبُر مٲلۍ۔ دِتام متہٕ کنہٕ ڈول چھُم آمُت لول مےٚ تہٕ۔ کتھ کرتم او میانہِ حسینا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔